معزز علماء کرام، اَمہِ پتہٕ معزز علماء کرام، بتخصیص محترم المقام قاری و حافظ مولانا شکیل الرحمان اویسی صاحب، میر واعظ پکھر پور و ناظم تعلیمات کاروان اسلامی انٹرنیشنل، تشریف فرما یکی از مداحان حضرت محمد عربی، محترم غلام حسن غمگین صاحب، دیگر زعمائے کرام، تشریف فرما عاشقان حضور سید علی عالمی بلخی علیہ رحمت و رضوان، خواتین و حضرات، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه الكرام أجمعين. أما بعد، قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والله من ورائهم محيط. بل هو قرآن مجيد في لوح محفوظ. صدق الله مولانا العظيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. ثم الرضا عن أبا بكر وعن عمر وعن علي وعن عثمان ذي الكرم. الہی بحقِ بنی فاطمہ، الہی بحقِ بنی، خیبر کھلم خاتمہ، اگر دعوت کنی مر قبول، اگر دعوت رد کنی مر قبول۔ من دست دامان آل رسول، من دست دامان، شوخون ہارا انیت چھُس پیارا، شوخون ہارا انیت۔ یہِ خٲلی حلم میون سپر یا محمد، یہِ خٲلی حلم میون سپر۔ کٔرِو سرمہٕ چشمو نظر یا محمد۔ قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وعيوننا من الخيانة، وأقدامنا على صراط مستقيم، وأقدامنا على صراط مستقيم. اللهم يا ربنا تقبل منا يا ربنا ببسالة القرآن، وزين أخلاقنا ولساننا وقلوبنا بمعرفة وحلاوة وتلاوة القرآن وشفاعة القرآن. پروردگارا، تشریف فرما، تمام بیمارن شفا، حاضر بیمارن شفا، سائل بیمارن شفا، تنگ دستن یری، عیال بارن محتاجن یری، برحمتك يا أرحم الراحمين. آز چھُ پروردگار سُنٛد انتہٲئی درجُک حمد و ثنا، یُس شوٗبہِ تۄہہِ سارنٕے اَسہِ کرُن۔ یہِ آز چھِ گۄڈٕنِچ پھِرِ تۄہہِ ٲٹھن حفاظِ کرامن ہٕنٛدٮ۪ن مبارک کلن پٮ۪ٹھ دستارِ حفظٕچ رحمت پننیو أچھو وٕچھِتھ۔ یہِ چھِ سٲرسٕے علاقے پتھرپوٗرِس، سارنٕے سید پاک سٕنٛدٮ۪ن محبن، چاہن والٮ۪ن، اہلِ سنت کٮ۪ن تمام فردن فردن، بتخصیص محترم مولانا شکیل اویسی صاحب، تُہنٛدِس سٲرسٕے ٹیٖمس، اَمہِ کِس انتظامیہس، منتظمینن، یِمن سۭتۍ کٲم کرن والٮ۪ن، محترم مولانا بلال صٲب، رفیق صٲب، یِم تہِ رفقا چھِ أہنٛدۍ، تِمن تمامن تہٕ أہنٛدٮ۪ن والدینن اِکوٹہٕ مبارک باد۔ اللہ تعالیٰ بنٲوِن یہِ پُرنور رونق واجِنۍ مجلس، یہِ معطر تہٕ مُشکبار ماحول سانیو دِلو منٛز پٮ۪ٹھٕ سٲنِس معاشرس، سانٮ۪ن قبرن تہٕ ٲخرتن تہِ یِتھے پٲٹھۍ مُشکبار بنٲوِن۔ یُس یتھ تشریف فرما یتھ تہِ دربارس منٛز چھُ، سُہ ؤتھِن تھوٚد واپس، مےٚ گۄنہگارس سان تمام مشکلاتن حل کرنہٕ۔ چونکہ طویل کانٛہہ مضموٗن ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ بہٕ چھُس بٔڑ تعداد وٕچھان ییٚتہِ مبلغن ہٕنٛز، علماءن ہٕنٛز تشریف فرما، یِم حض شامٕکۍ یور۔ وقت چھُ انتہٲئی کم، تۄہہِ چھِ دستار بندی تہِ وٕچھِنۍ، سُہ موقعہٕ تہِ چھُ تۄہہِ پننہِ وٕچھُن۔ کم قلیل وقتس اندر کرٕ بہٕ عرض تۄہہِ، یُس یہِ دارالعلوم یا کانٛہہ تہِ دارالعلوم یِوان چھُ ترٛاونہٕ، بناونہٕ، یتھ منٛز تُہۍ پنٕنۍ بچہِ، أسۍ پنٕنۍ بچہِ یا پنٕنۍ پونٛسہٕ چھِ لاگان، پتہٕ چھُ قرآنِ مجیٖد ذہنس منٛز یِوان یاد کرناونہٕ، دِلس منٛز یِوان والنہٕ۔ اکثر لوٗکن ہٕنٛدٮ۪ن دِلن اندر چھِ یِم خیالات گُزران، ذہنن اندر، کہ حافظ بنیو، قاری بنیو، مولوی بنیو، اب کیا کرے گا یہ؟ اب اس کا کیا رول ہے معاشرے میں؟ اتھ پٮ۪ٹھ چھُ تۄہہِ تمامن برونٛہہ کنہِ عیاں واضح یہِ کتھ مثال۔ یہِ کتاب یتھ شہرس منٛز ؤژھ، سُہ شہر چھُ تمام شہرو منٛز افضل۔ ییٚمِس صٲحبس پٮ۪ٹھ، آمنہ سٕنٛدِس لالس، عبداللہ سٕنٛدِس دُردانس، کائنات کِس پروردگار سٕنٛدِس محبوبس علیہ الصلوۃ والسلامس پٮ۪ٹھ ؤژھ، یپٲرۍ یپٲرۍ سُہ گُزریو، قدمِ مبارک تھوٚو مکہ پٮ۪ٹھ مدینہ تام یا مدینس منٛز، سُہ شہر بنیو افضل۔ ییٚمۍ اتھ کتابہِ سۭتۍ اُنس تھوٚو، محبت تھوٚو، تعلق تھوٚو، پٔرٕن زبٲنی روٲنی، تٔمِس ووٚن زمانن، یہِ ہسا گوٚو قرآنِ مجیدُک قرآن خوان نفر۔ ییٚمۍ یاد کٔر، تٔمِس ووٚنُکھ، یہِ گوٚو حافظ۔ ییٚمۍ شیٖرِتھ سنبھٲلِتھ ترنم سان، لَیہِ سان پٔر، تٔمِس ووٚنُکھ، یہِ گوٚو قاری۔ ییٚمۍ سمجھِتھ ؤنۍ، تٔمِس ووٚنُکھ، یہِ گوٚو عالم۔ ییٚمۍ تحقیٖقن ووٚن، دوٚپُکھ، یہِ گوٚو محدث، مقرر، مفسر۔ الغرض یہ ایسی کتاب ہے، جس نے اس کو چاہا، اس سے اللہ نے چاہا۔ جس نے اس کتاب کو اٹھایا، اللہ نے اسے اٹھایا۔ جس نے اس کتاب کو گلے سے لگایا، محبت کی آنکھوں میں بسایا، دلوں میں جگہ دی، اللہ نے اسے سب سے اعلیٰ اور ارفع مقام، منبر سے لے کے ممبر تک اور پھر منبر سے لے کے جنت تک ہر جگہ اعلیٰ جگہ دی۔ اللہ اس قرآن پڑھنے والے کو، پڑھانے والے کو کبھی ضائع نہیں کرتا، کیونکہ یہ وہ کلام ہے جو خدا نے فرمایا، میرے نبی نے سنا اور پھر سنایا۔ یُس خدا بوزناوِ امیٖنس، جبریل بوزناوِ رسول رحمتس صلی اللہ علیہ وسلم، ییٚمیُک گۄڈٕنیُک حٲفظ قٲری آسہِ محمد عربی۔ لہذا صلی اللہ تعالیٰ علیہ وسلم، کبھی ایسا ہو ہی نہیں سکتا کہ اس کا پڑھنے والا، اس کا لکھنے والا، اس کا جاننے والا، اس پہ تحقیق کرنے والا، کبھی اللہ تعالیٰ اس کو بھوکا کیسے سلا سکتا ہے؟ بلکہ اس کے وجہ سے اللہ تعالیٰ ہزاروں کروڑوں بھوکوں کو کھلاتا ہے، ہزاروں کروڑوں بھوکوں کو کھلاتا ہے۔ اوے چھُ یہِ قرآن مجید یۄس انسان سُنٛد تقدیٖر تہِ چھِ بدلاوان، انسان سُنٛد ضمیٖر تہٕ دِل تہِ چھِ بدلاوان۔ تۄہہِ منٛز کُس کُس چھُ یژھان یِمن دستار بندی وٕچھنہٕ برونٛٹھ بہٕ وَنہٕ ہا پننِس دِلس کہِ کیٛاہ ہیٚکہِ مےٚ قرآن مجید دِتھ؟ تُلِو اَتھ تھوٚد سٲری۔ چونکہ اَسہِ تھوٚو موجودٕ دورس منٛز قرآن مجید قسمو خٲطرٕ، گرن منٛز قسمو خٲطرٕ، ہمسایس ما لگہِ نار، خدا بچٲوِن، سون کُن ترِ نہٕ کینٛہہ۔ توجہ چھا سارنٕے؟ مگر قرآن مجید چھِ سۄ کِتاب، یہِ چھے ژےٚ تَمہِ مقناطیٖسی سۭتۍ آلو کران، دَپان چھے، وَلہٕ بہٕ ہاوَے۔ یُس بچہٕ نہٕ کُنہِ وِزِ سکوٗلس منٛز پٔرِتھ ہیوٚک، یُس کُنہِ وِزِ نہٕ میٛٲنۍ پٲٹھۍ سکوٗلس منٛز پٔرِتھ ہیوٚک، یُس نہٕ کُنہِ روٚٹ معاشرن، یہِ چھےٚ نا بٔڑ پام عالمن پٮ۪ٹھ۔ ہے، یُس نہٕ کُنی لوٚگ، تَتھ چھِ ترٛاوان دارالعلوم۔ اوا، پزے پٲٹھۍ چھُنہٕ ہیٖرٕ لگان کُنی۔ ہیٖرٕ چھُ آسان چھُپِتھ کھانہِ منٛز۔ کتھ کھانہِ منٛز؟ کوئلہٕ چہِ کھانہِ منٛز، کرٛیٚہنیارس منٛز۔ پھر اسے کوئی نہیں پکڑ سکتا، لیکن جب وہ نکلتا ہے، نکھرتا ہے، پھر جب وہ آتا ہے، یا حافظ بن جاتا ہے یا قاری قرآن بن جاتا ہے۔ اَوے یُس معاشرس نِش دُتکارنہٕ، اللہ تعالیٰ چھُ تسُنٛد اَتھٕ پانے رٹان۔ یہِ فرموو حضرت علی کرم اللہ تعالیٰ۔ ییٚمہِ سُنٛد اَتھٕ پروردگار رٹہِ پننِس دستِ قدرتس پٮ۪ٹھ، تس چھُ اللہ تعالیٰ افضل تہٕ اعلیٰ بناوان۔ اَوے چھُ قرآن مجید، تُلِو اَتھ تھوٚد سٲری۔ تۄہہِ منٛز ہیٚکہِ نہٕ کٕہٕنۍ یہِ کتھ ؤنِتھ، دَپہِ، بہٕ گوس پیٖرس نِش۔ کوٚت؟ تٔمۍ حض دیُت مےٚ وظیٖفہٕ، مگر سُہ وظیٖفہٕ آسہِ قرآن یا حدیٖثُک حصہٕ۔ قرآن نٮ۪بر ہیٚکہِ سُہ وظیٖفہٕ ٲسِتھ؟ اورادِ فتحہ وٕچھتو، قرآنُک، حدیٖثن ہٕنٛدۍ سۄمبرن۔ یہ اس کے باہر ہو نہیں سکتا۔ گوٚو اگر کانٛہہ پیٖر پیٖر چھُ کران، ولی ولایتُک اثر چھُ نِوان، نبی نبوتُک اثر چھُ ترٛاوان کائناتس منٛز، وہ اثر پھیلانے کا ذریعہ، وہ ولایت کے سارے خد و خال اور وصف و وصال پھیلانے کے جو ذرائع ہے، وہ سارا کچھ اصل میں ماخذ قرآن ہے۔ قرآن کی آیتیں ہیں، قرآن کی تفسیریں ہیں، قرآن کے جزیات ہیں، قرآن کے وصف ہیں۔ کوئی دل میں رکھتا، کوئی زبان سے سناتا، کوئی پڑھتا ہے، کوئی سمجھتا ہے، کوئی بولتا ہے، لیکن ہے اسی کتاب میں یہ تاثیر کہ جسے ہم قرآن کہتے ہیں۔ توے چھِ أسۍ دعویٰ سان یہِ کتھ ونان، کائناتس منٛز چھِ امہِ برونٛٹھ تہِ کتاب آمژٕ، مگر تِمو کتابو منٛز چھنہٕ کانٛہہ کتاب تِژھ یُس سۄ نٲزِل، تِم گٔے تغیرُک، تبدلُک شکار۔ کوئی ایسی کتاب نہیں ہے۔ لیکن قرآن مجید یٲژ چھِ سۄ کتاب یتھ ییٚتہِ چھُ پھیُر یُتھ، تیُتھُے پھیُر چھُ تتھ کتہِ؟ امریکہس منٛز تہِ، لندنس منٛز تہِ، عربس منٛز تہِ۔ اس کا ایک نقطہ کوئی بدل نہیں سکتا۔ نیٖرتن اوترٕ درٛاو لکھنؤس منٛز اکھ نفرا اکھ، تٔمۍ دوٚپ، بہٕ ہسا چھُس کٔژَن تام آیتن چیلنج کران، اگر سٲرٕے کائنات تہِ چیلنج کرِ اَکہِ طرفہٕ، مگر قرآن مجید کِس أکِس لفظس ہیٚکہِ نہٕ تبدیٖلی کٔرِتھ کینٛہہ۔ کیٛازِ؟ تہذیٖبِ قلب، تہذیٖبِ فہم، تمدن، تہذیب، ثقافت، جوشِ یافتہ ہوگی، یہ تبدیل کرنے والی کتاب ہے۔ اَوَے یُس پران چھُ، دَپان چھُس، پیٖر صٲب، مےٚ حض گوٚژھ وظیفہٕ۔ دَپان چھُس، گژھ الحمد شریف پٔرۍزِ۔ مےٚ حض گوٚژھ وظیفہٕ، گژھ قل ہو اللہ احد پٔرۍزِ۔ پیٖر صٲب، مےٚ حض گوٚژھ وظیفہٕ، گژھ سورہ فلق ناس پٔرۍزِ۔ مےٚ حض گوٚژھ وظیفہٕ، فلٲنۍ سورہ پٔرۍزِ۔ اَدٕ یُس کُل پیٖرِ ہُنٛد ولایتُک منبع چھُ، وہ سارا کچھ قرآن میں ہے۔ لیکن یہ ضروری نہیں ہے ہر ظاہری معنی سمجھنے کے لیے اگر وہی معنی کافی ہوتا تو نبی اور ولی آتے نہیں۔ نبی اور ولی آتے نہیں۔ فرق اتنی ہے، آپ اس کو کیسے سمجھو گے؟ رٹ کے پڑھو گے تو حافظ بنو گے، سمجھ کے سمجھو گے تو عالم بنو گے، دنیا کو پڑھاؤ گے تو دنیا کو پڑھانے والے قاری قرآن کہلاؤ گے۔ الغرض، بچس زینہٕ پٮ۪ٹھٕ میتس دفن کٔرِتھ قبرِ ہٕنٛدِ شہجار پٮ۪ٹھٕ ٲخرت کہِ جنتس تام چھُ اَمہِ کِتابہِ ہٕنٛز ضروٗرت ہر أکِس مُسلمانس۔ تُلِو اَتھٕ تھوٚد، کٔمِس؟ ہر أکِس۔ اَوَے چھُ یہِ تاثیٖر بدلاوان۔ بہٕ وَنہٕ ہا تۄہہِ یژھا قرآن مجید کیو آیاتو سۭتۍ، حدیث پاکو سۭتۍ کِتھ پٲٹھۍ بدلووُکھ یہِ ہسا اَمیُک تاثیٖر۔ تھٲیِو مےٚ کُن توجہ۔ یُتھُے کھڑا ٲسۍ گژھان رسول کریم قرآن مجید پرنہٕ خٲطرٕ مکہ شریفس منٛز، مکہ شریفس منٛز، چاہے پننِس تتھ چبوترس منٛز، حجرے پاکس منٛز یا احاطہ خانہ کعبس منٛز گژھان جمع، دپان یُتھُے حضور امِچ تلاوت اوس کران۔ کم؟ نبی علیہ السلام اوس امِچ تلاوت کران۔ جو ہی تلاوت شروع کرتے تھے، ییٚمِس تام تہِ امہِ قرآن مجیدٕچ آیت ٲس کران کہِ سُہ اوس نہٕ ہٮ۪کان پننِس دِلس پٮ۪ٹھ قابوٗ ترٲوِتھ۔ آپ کہتے ہو نا، انقلاب کس چیز نے برپا کیا؟ میں نے کہا، انقلاب برپا کرنے کے لیے قیامت تک خدا نے میرے نبی کا یہ معجزہ، ہر معجزہ زندہ ہے، لیکن یہ معجزہ ایسا زندہ ہے جو ہر گلی، ہر مسجد، ہر نکڑ، ہر ڈگر، ہر پہاڑ، ہر دل، ہر آنگن میں جب بھی نکلے گا تو نبی کا معجزہ ثابت ہو جائے گا۔ یہ ہے ہی ایسا معجزہ۔ یِہوٚے چھُ سُہ معجزٕ، ییٚمہِ کہِ اثرٕ سۭتۍ تُہۍ وٕنی ٲسِو تعریٖف کٔمِس کران؟ شکیل صٲبس ٲسِو تعریٖف کران، تُہۍ ٲسِو پننٮ۪ن علماہن تعریٖف کران، یِمن ٲٹھن حٲفظن۔ یہ وہ حضور کا وہ معجزہ ہے جو زندہ اور جاوید ہے، جو قیامت تک رہے گا۔ وۄنۍ چھُ وٕچھُن اَسہِ، ییٚلہِ حضور علیہ الصلوۃ والسلام اتھ ٲسۍ کران تلاوت، اچھا، توجہ سارنٕے۔ ییٚلہِ تہِ تُہۍ سیرتٕچ کانٛہہ کِتاب تُلِو، نجاشی سُنٛد ذِکِر کٔرِو تُہۍ، یا کٲنٛسہِ تہِ تَمہِ دور کِس بادشاہ سٕنٛز لیکھمٕتِس، پٔرمٕتِس نفرٕ سُنٛد ذِکِر کٔرِو، ییٚمۍ بوٗز یہِ قرآن مجیٖد۔ اللہ تعالیٰ سٕنٛدِس محبوٗب سٕنٛدِ زُبٲنۍ مُبارک علیہ الصلوۃ والسلام یا تُہنٛدٮ۪ن چاہن والٮ۪ن صحابہ کبارن ہٕنٛدِ زُبٲنۍ مُبارک۔ اللہ اکبر، تٔمۍ سُنٛد دل بدلیو، وہ نبی علیہ الصلوۃ والسلام کے پاؤں میں گرا، اسے حالت ہی نہ رہی، کیونکہ حضور کا ہو گیا۔ اَوے ییٚلہِ، مےٚ کُن چھا توجہ؟ اَوے ییٚلہِ تلاوت کٔر رسول رحمت صلی اللہ علیہ وسلم، ییٚلہِ تلاوتُک چرچہٕ گوٚو، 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 مکہ کیو کٲفرو کٔر کتھ، دوٚپُکھ، یہِ پیغمبر چھُ صرف اکے چیٖز سۭتۍ یِوان غٲلب لُکن پٮ۪ٹھ۔ کمہِ ساتہٕ؟ ییٚلہِ یہِ کتھ چھُ کران، کلام چھُ کران، پتہٕ ییٚلہِ یہِ قرآن چھُ کران۔ مےٚ کُن چھا توجہ؟ یِمو ووٚن ساروی کھۄتہٕ کتھ زانن وول، فصیح، بلیغ نفر۔ دوٚپُکھ، چھُنا سوال، أسۍ کرناوون یہِ کتھنٕے منٛز مناظرٕ، کلام سٕے منٛز دِمون ڈِفیٖٹ، نعوذ باللہ من ذالک، رسول رحمتس سُہ پوش نہٕ أمِس کلامس منٛز کینٛہہ، یُتھ یہِ فصیح شاعر۔ تو سیدھی سی بات ہے، پھر حضور علیہ الصلوۃ والسلام کی نعوذ باللہ من ذالک ہار ہو جائے گی۔ ییٚلہِ نہ ہر طریٖقہٕ تنگ آیہِ، مکٕکۍ مدیٖنٕکۍ کٲفِر، حضوٗرن ہٕنٛدۍ دُشمنان، شاتمِ دیٖن، اعدائے دیٖن، تِمو تَمہِ دورُک ساروی کھۄتہٕ بوٚڑ شٲعر، أمِس اوس ناو عمر، عمر بن طفیل، دوسی قبیٖلُک اوس روزان۔ یِہوٚے اوٚنُکھ، مگر أمِس ووٚنُکھ، دوٚپہَس، ییٚمہِ ساتہٕ ژٕ کَتھ کَرَکھ أمِس پیغمبرَس سۭتۍ، ژٕ دٔپۍ زِ علیہ الصلوۃ والسلام اَسہِ تی، اَسہِ بغٲر۔ تِکیٛازِ اگر ژےٚ اَسہِ بغٲرٕے أمِس کُن کٔرٕتھ کَتھ، أمِس چھِ زٕے صِفت، ظٲہری اعتبار۔ تِمو ووٚن حظ، حالانکہ قرآن چھُ وَنان، حدیث چھُ وَنان، یَتھ تشریح چھُ أمِس مفسر وَنان، دَپان چھُ، کھتہِ سبزو لبِ لالو رۄخِ حسنِ یوسف دمِ عیسیٰ یدِ بیضا۔ دَپان چھُس، آز چھُ خوب احمد دارن توٗتر اندرے۔ سٲری وصف ٲسۍ پیغمبرن ہٕنٛدۍ جمع کٔرِتھ کَس منٛز؟ مگر یِمو گُزٲرۍ زٕے صفت، جلدی جلدی چھُس وَنان، کٔژ صفت؟ دوٚپُس، اکھ یُس أمۍ سٕنٛدِس رویَس وٕچھان چھُ، گواہ۔ نمبر یُس أمۍ سُنٛد کلام، سُہ چھُنہٕ پتہٕ ہٮ۪کان پننِس دِلس پٮ۪ٹھ قوبوٗ تھٲوِتھ، سُہ چھُ یکدم أمۍ سُنٛد دیوانہٕ۔ اس لیے ژٕ نسا نہ وٕچھزِ أمِس کُن، نہ کٔرزِ أمِس اَسہِ بغٲر کَتھ۔ أمۍ سُنٛد مےٚ چھُ گژھان منظوٗر۔ یہِ چھُ بِہِتھ۔ ابو لہب نے، ابو جہل نے، کٲنٛسہِ رئیس سٕنٛدِ گرٕ۔ أمِس آو خیال، دوٚپُن، ہے، بہٕ یُس یوٗت بوٚڑ گاٹُل عقل مند، فصیح شٲعر، بلیغ شٲعر، مےٚ کُس ہیٚکہِ ہٲوِتھ؟ یہِ ووٚتھ تہٕ درٛاو، دوٚپُن، بہٕ وٕچھِ ہا، بہٕ گژھٕ ہا توتہِ، وٕچھِ ہا بہٕ مکہ شریٖفَس منٛز، بہٕ گژھٕ ہا خانہ کعبَس منٛز۔ ییٚلہِ یہِ پکان پکان چھُ، اچانکس گٔے أمِس کنن آواز، مگر آواز ٲس نہٕ عام کینٛہہ، آواز ٲس رسول اکرم۔ مگر ٲس قرآن مجید۔ أکِس روایتس منٛز سورہ مریم کینٛہہ آیت، أکِس روایتس منٛز سورہ رحمان کینٛہہ آیت۔ وۄنۍ حضور علیہ الصلوۃ والسلام کوٚر، ٲسۍ تلاوت کران۔ وۄنۍ، خلق الانسان من صلصال كالفخار وخلق الجان من مارج من نار۔ اتھ چھُ ہر آیتس پتہٕ کیٛاہ؟ فبأي آلاء ربكما تكذبان؟ رب المشرقين ورب المغربين، فبأي آلاء ربكما۔ بوزان، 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 ییٚلہِ وۄنۍ یتیٖم زٕ ترٛےٚ بوٗزۍ، یہِ گوٚو بے تحاشا، وۄنۍ چھِ أمۍ سٕنٛدۍ قدم جلدی، جلدی، جلدی پکان۔ سیدھا چلا گیا۔ حضور علیہ السلام چھِ پران تہٕ یہِ چھُ بوزان۔ مےٚ کُن چھا توجہ سارنٕے؟ مبارک کیٛاہ آسہِ سُہ زُبٲنۍ مبارک، ییٚمہِ کہِ ذٔریعہٕ سُہ قرآن آسہِ ووتمُت، ییٚمہِ سٕنٛدی خٲطرٕ ووت۔ بوزان بوزان چھُ گژھان، یہِ مۄکلو بوٗزِتھ حضور علیہ الصلوۃ والسلام سپدو پٔرِتھ، ہے شخص، یہِ کلام چھُنہٕ مےٚ باسان کٲنٛسہِ محو شعرا، کٲنٛسہِ شٲعرٕ سُنٛد کینٛہہ۔ یہِ کلام کٔمۍ سُنٛد چھُ؟ توجہ چھا سارنٕے؟ حضور علیہ الصلوۃ والسلام دیُت نہٕ جواب کینٛہہ۔ بس ما، لا کلام ما ہو قائل، یہِ چھُنہٕ کٕہٕنۍ سُنٛد کینٛہہ۔ جادوگر چھُ۔ ییٚلہِ أمۍ زٕ ترٛےٚ چیٖز ؤنۍ، حضور علیہ الصلوۃ والسلام فرموس واپس۔ جوابس منٛز ووٚنُس، گوٚو کلام اللہ۔ کیٛاہ گوٚو؟ ؤنِو اَکہِ لَٹہِ سٲری محبت سان، کیٛاہ گوٚو؟ وۄنۍ چھُ یہِ آمُت مناظرٕ کرنہِ کٔمِس سۭتۍ؟ مگر ییٚلہِ ترٛیٚیو ژورو لفظو سۭتۍ یوٗتاہ مُتٲثِر گوٚو، یہِ ہیوٚتُن ؤسۍ پیوٚن، أمۍ کوٚر عرض، یا رسول اللہ، تیٚلہِ چھُکھ حظ سُے نبی ییٚمِس مُتعلِق مےٚ کَتھ ٲس کَرٕنۍ؟ اَہَن حظ، بٕے چھُس۔ دوٚپنَس، بہٕ حظ اوسُس آمُت ژےٚ سۭتۍ کلام، مگر وۄنۍ چھُ مےٚ اَکُے تمنا، ژٕ بناو تہٕ مےٚ مُسلمان۔ ییٚلہِ مُسلمان مۄکلووُن بنٲوِتھ، کوٚر أمۍ کلمہٕ ؤلمہٕ، وۄنۍ ہیوٚت أمۍ نیرُن۔ دوٚپنَس، نہ حظ، وۄنۍ چھُ مےٚ بیٛاکھ شرط تہِ۔ دوٚپنَس، یُس یہِ اَس چھُ مےٚ اَتھَس کٮ۪تھ لاٹھی ڈنٛڈٕ، ییٚلہِ بہٕ پنٛنِس شہرَس گژھٕ، مےٚ وَنَن تَتہِ لُکھ، دَپَکھ، ہے، ژٕ چھُکھ اویوکھ یورٕ مُسلمانَن ہٕنٛدِس نبیَس نعوذ باللہ ہورناونہِ۔ تورٕ آکھ ژٕ تٔمۍ سُنٛد دیوانہٕ بٔنِتھ۔ ٲخرَس ژےٚ کیٛاہ وُچھُتھ تٔمِس منٛز؟ ژٕ گوٚوکھ تٔمۍ سُنٛد دیوانہٕ۔ بہٕ نہ حض ہٮ۪کہٕ تِمن یُتھ قرآن پٔرِتھ کینٛہہ۔ وۄنۍ کر تہٕ مےٚ عطا تیُتھ چیٖزا یُتھ بہٕ تِمن تارٕ ہا فِکرِ، چٲنۍ تہٕ چانہِ کلامٕچ شان چھِ کیٛاہ۔ فرموس، ژٕ کیٛاہ چھُکھ یژھان؟ دوٚپس، یُتھ حض ژٕ چھُکھ چمکان۔ وۄنۍ ؤنِو، یُتھ ژٕ، یُتھُے گژھِ میون بُتھ تہِ چمکُن۔ توجہ چھا سارنٕے؟ توجہ چھا سارنٕے؟ اوے چھُ علامہ اقبال ونان، دپان، یہ راز نہیں معلوم کسی کو کہ اے مومن، کاری نظر آتا ہے حقیقت میں قرآن۔ ہر لحظ میں مومن کی نئی شان، نئی آن، کردار میں، گفتار میں اللہ کی برہان۔ یِمو تُل تہٕ حضور علیہ الصلوۃ والسلام دیُت أمِس پھَش تہٕ أمِس تہِ گوٚو چہرٕ روشن۔ ییٚلہِ وۄنۍ نٮ۪بر درٛاو، أمِس چھِ سٲری دِوان پتہٕ۔ ییٖژ روشنی چھِ أمۍ سٕنٛدِس بُتھِس منٛز جمع۔ یا واپس عرض کوٚرُن، یا رسول اللہ، بہٕ حض آسہٕ اَمہِ روشنی سۭتۍ تنگ، مےٚ چھِ سٲری تعجب حرکت بناوان۔ وۄنۍ کڑ تہٕ ژٕ یہِ نوٗر میانہِ رویہِ منٛز نٮ۪بر، یہِ ترٛاو ژٕ میانہِ لاٹھی منٛز۔ توجہ چھا سارنٕے؟ حضور علیہ الصلوۃ والسلام دیُتُس پھَش، دِتُکھ أمۍ سٕنٛز لاٹھی تہٕ أمۍ سٕنٛز لاٹھی گٔے وۄنۍ روشن۔ یُتھُے یہِ کھڑا اوس پننِس اَتھس تھاوان، اَمہِ منٛز اوس نیران 10 اَتھٕ دٔچھُن نوٗر، 10 اَتھٕ کھووُر نوٗر۔ توجہ چھا مےٚ کُن سارنٕے؟ سارنٕے چھا توجہ؟ گوٚو یہِ قرآنِ مجیٖد چھُ آمتُے اکھ کنو سۭتۍ اثر کٔرِتھ دِل بدلاونہٕ خٲطرٕ، چہرن روشن کرنہٕ خٲطرٕ، بیٚیہِ دِلن تہٕ بدنن اندر سۄ راحت، سۄ فصاحت، سۄ بلاغت دِنہٕ خٲطرٕ، ییٚمہِ سۭتۍ اِنسان سُنٛد یُس چیٖز سُہ تشنۂ تکمیل آسہِ زندگی منٛز، یتھ ونان چھُ سُہ پروردگار سُنٛد ملاقات، رب سٕنٛز رضا، وہ رضا، وہ رب کی رضا کے دروازے صحیح سب یہیں سے کھلتی ہے، یہیں سے شروع ہو جاتی ہے۔ تُہۍ وقت تھوٚو صحیح۔ توے چھُ ییٚمۍ یہِ قرآن پوٚر نا، پٔرِتھ پوٚر، یُس عٲرف بنیو، ییٚمۍ اکھ اکھ آیت پوٚر، یِتھ پٲٹھۍ شیخ العالمن فرموو، دوٚپُن، ییٚمۍ پوٚر الحمد تہٕ قل ہو اللہ تہٕ اکھ ہے یوت دوٚپ، پارک ہے چھِ۔ ییٚلہِ نا، ییٚلہِ اَکُے اَکُے آیت تہِ پوٚرُن، ٹھیٖک، اگر تس نِش تہِ آو پتہٕ کانٛہہ، دوٚپ، نہ، مےٚ بناو تہٕ آز پانسٕے ہیوٗ، لمحس منٛز، گھنٹس منٛز، 2 گھنٹن منٛز پانس ہیوٗے بنٲوِتھ ترٛوو۔ اوے چھُ یوٗتاہ پوٚر رسول رحمتو قرآن۔ اتھ سفرس دوران کہِ ییٚلہِ مدینہ پاک وٲتۍ ہجرتس منٛز، تتہِ اوس نہٕ فِکری تران صدیق اکبر کُس چھُ تہٕ نبی رحمت کُس چھُ۔ ییٖژاہ ٲس نوٗرٲنیت یکساں گٔمٕژ چہرن پٮ۪ٹھ۔ ٲخرِم کتھ ونان ونان ہٮ۪مہٕ بہٕ تۄہہِ اجازت، تِکیازِ دستار بندی تہِ چھِ کرٕنۍ۔ 5 منٹ چھِ میانہِ خطابٕکۍ، یِمن 5 منٹن منٛز چھِ بیٚیہِ تہِ کینٛہہ گُزٲرِشات کرٕنۍ، مگر گۄڈٕنِچ گُزٲرِش چھم یہِ، اوے چھُ حضرت شیخ عبدالشاہ، حضرت مجدد الف ثانی علیہ رحمت و رضوان سُنٛد پیٖر حضرت باقی باللہ رحمۃ اللہ علیہ، تِہُنٛد معروف واقعہ، ییٚلہِ تٔمِس اکھ بٔٹھیار اوس برونٛہہ کنہِ تشریف تھٲوِتھ، خٲدِم اکھ بٔٹھیار اکھ، دوٚپنس، یۄس تٔمِس آو پوٚژھ، اوس أنٛدرۍ کِنۍ وَنان، بہٕ کھیٛاوہَن چاوہَن یہِ کینٛہہ، مگر ؤلی سٕنٛدِس دربارس منٛز اوس نہٕ صٲحِب موٗجوٗد کِہیٖنۍ۔ بہٕ ووت گرٕ، أمۍ اوٚن تَتہِ سورُے کینٛہہ کَلَس پٮ۪ٹھ، دوٚپنس، حضرت، رٔٹِو کھیٚیِو۔ یہِ گوٚو یوٗتاہ حضرت باقی باللہ خۄش، دوٚپنس، وَن وۄنۍ کیٛاہ گژھِ؟ ییٚلہِ پوٚژھ درٛاو، یہِ گوٚو یوٗت خۄش پٔژھِس سٕنٛدِس اعزازس پٮ۪ٹھ، دوٚپنس، وَن وۄنۍ کیٛاہ گژھی؟ دوٚپنس، دِکھ حض پٔزی پٲٹھۍ؟ پٔزی پٲٹھۍ۔ دِکھ حض پٔزی پٲٹھۍ؟ پٔزی پٲٹھۍ۔ دوٚپنس، وَن کیٛاہ گژھی؟ ؤلی سٕنٛدِ دربار ما سیر آسان؟ نبیَن تہٕ ؤلِیَن ہٕنٛدِ دربار چھُنہٕ سیر آسان۔ اَتہِ یہِ ووٚن، درٛاو زبٲنۍ تہٕ گوٚو۔ دوٚپنس، یہِ ژٕ وَنکھ بہٕ دِمَے۔ خدا شریف آسہِ سۭتۍ۔ دوٚپنس، یہِ نہ حض چھُ بہٕ بناوُن پانسٕے ہیوٗ۔ تہٕ بدل کینٛہہ وَن۔ دوٚپنس، نہ حض، ژےٚ حض کوٚرُتھ وعدٕ۔ وۄنۍ تُل تہٕ روٚٹُن، کوٚرنس نالہٕ موٚت، ضربِ حق لگووُن تہٕ بیٚیہِ اَکٕے آیت پٔرٕن۔ یَلہٕ ترٛووُن، نہ صرف عقلہِ تہٕ علمَسٕے یوت منٛز، بلکہِ شکلہِ منٛز تہِ اوس باقی باللہسٕے یوت۔ ایسے ہزارہا واقعات۔ سب سے بڑا واقعہ یہ ہے کہ ہر روز یہ قرآن لوگوں کے دلوں کو بدلتا ہے۔ یہی ہے جو تبلیغ کے لیے ہے، اس کے باہر کیا ہے؟ سب کچھ اسی سے نکلتا ہے۔ اور یہی چھِ توے مخزن تمام اسرارن ہٕنٛز، تمام رموزن ہٕنٛز۔ مختصر کر بہٕ عرض، دل چھُ ونان کہِ بہٕ کرٕ ہا تۄہہِ اتھ پٮ۪ٹھ 2-3 گھنٹن خطاب، ونہٕ ہا یِم حٲفظ کیٛاہ ہٮ۪کہٕ نہٕ تۄہہِ دِتھ۔ صٲرِف اکھ کیٛازِ چھُو تُہۍ اَتھ عنایت کران؟ اَتھ کیٛاہ وجہ چھُ؟ یہِ ژیٖرِ موضوع قرآنکُے وجہ۔ صٲرِف پاک سُنٛد یُس یہِ اثر چھُ، یہِ چھُ قرآنکُے اثر۔ تُلِو اَتھٕ تھوٚد سٲری۔ تُلِو اَتھٕ تھوٚد۔ آز چھُ اَسہِ وۄنۍ عہد کرُن۔ یِہُس درٛاے ٲٹھ بچہِ۔ برونٛہہ کُن گژھن 16 نیرٕنۍ۔ ہُرراووا اَتھ تعداد کِنہٕ کِہیٖنۍ؟ یہِ تعداد ہُرِ تیٚلہِ ییٚلہِ تُہۍ یَتھ ادارس محبت۔ کاروان اسلٲمِکۍ سٲری ادارٕ چھِ الحمدللہ ماشاء اللہ محبتس قٲبِل، محبتس اہل۔ پرناون وٲلۍ، پرن وٲلۍ، تِمو منٛز نیرن وٲلۍ چھا ٹھیٖک؟ یۄس تُہۍ بہار چھِو وٕنکیٚنس وٕچھان، لۄکٹٮ۪ن لۄکٹٮ۪ن گامن منٛز چھِ درسگاہ گژھان قٲیِم۔ مخول کتھ چھنہٕ، 6000 کھۄتہٕ زٲیِد درسگاہ چھِ صرف کاروان اسلٲمی چلان۔ شبٲیی درسگاہ، شبٲیی۔ درجن واد دارالعلوم۔ تۄہہِ چھا توجہ سارنٕے؟ یہِ چھُ بہار أمۍ سٕے صٲرِف پاک سُنٛد، بہار غوث پاکن ہُنٛد، یہِ چھُ بہار حضرت سلطان العارفین سُنٛد، یہِ چھُ بہار غوث الورا سُنٛد، یہِ چھُ بہار صحابہ کبار اہلِ بیتِ اطہارن ہُنٛد، یہِ چھُ بہار محمد عربی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سنتن ہُنٛد۔ یہِ بہار گژھِ بڑُن کِنہٕ ژھٮ۪نُن؟ کُس کُس؟ سٲری ؤنِو اَکہِ لَٹہِ۔ اَسہِ چھِنہ گرٕ آسان بناوُن۔ گرٕ بناوو، اللہ تعالیٰ سوٗزِو تۄہہِ دُپُہٕرۍ، ترٛپُہٕرۍ، ژُپُہٕرۍ۔ مگر نیت کرو آسو، اگر أسۍ گرس بناوو 10 کمرٕ، اوٚڑ کمرٕ آسو بناوان دارالعلومُک تہِ۔ اگر گرس لاگو 10 دارِ، اکھ دٲر آسو لگاوان کتھ؟ دارالعلومس تہِ۔ کم سے کم اگر أسۍ ؤریس چھِ زینان رۄپیس لچھ، 2 لچھ، تمہِ منٛز آسن 2000، 4000 دِوان کتھ؟ دارالعلومس تہِ۔ تیٚلی ہیٚکہِ حضرت سید علی عالی بلخی علیہ رحمت و رضوان سُنٛد مِشن، شیخ العالم سُنٛد، شیخ پاک سُنٛد مِشن پھٔلِتھ، پھانپھلِتھ۔ یہِ پھالاوا، پھانپھلاوا کِنہٕ کِہیٖنۍ؟ تیٚلی گژھن حٲفظ تیار، تیٚلی گژھن عالم تیار، تیٚلی گژھن قاری تیار۔ یِہٕنٛز تۄہہِ ضروٗرت چھَو۔ کروا انشاءاللہ سعی آز؟ کُس کُس؟ لہذا یۄس یِمو مےٚ گُزٲرِش پنُن تتھ ووٚن حُکُم کوٚر بشیٖر صٲبن، الحمدللہ ثم الحمدللہ، یہِ ادارٕ چھُ انشاءاللہ میانہِ دِلٕچ تہِ سۭتۍ دھڑکن۔ یِتھ پٲٹھۍ مےٚ اکھ أچھ چھِ جامعہ قادریہ، یہِ چھِ بیٛاکھ أچھ، اتھ چھَنہٕ کانٛہہ فرق انشاءاللہ، یہِ گوٚو تۄہہِ میانہِ طرفہٕ وعدٕ انشاءاللہ۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ مگر تۄہہِ چھِ پتہ آسان کہِ بہٕ یا میٲنۍ ٹیٖم ہیٚکہِ نہٕ دۄہے دۄہے وٲتِتھ کینٛہہ۔ شکیل صٲب چھُ سانہِ ٹیٖمُک حصہٕ، بلکہِ دَپ سانہِ ٹیٖمُک تاج۔ یہِ أمۍ سٕنٛزٕے سرپرستی گٔے اَتھ، یِہوٚے گٔے میٲنۍ سرپرستی۔ تۄہہِ چھا مےٚ کُن تران فِکرِ؟ انشاءاللہ الرحمن، ییٖتِس کالس اللہ تعالیٰ أمِس توفیٖق دی، زِندٕ تھاوٮ۪س، مرنس تام تھٲوِنس صٲرِف پاک پننہِ وساطتہٕ یتھ بُکس منٛز قٲیِم دٲیِم۔ تیٖتِس کالس انشاءاللہ یُس اتھ سرپرست تہٕ چلاون وول تہِ تُہنٛز ٹیٖم ہٮ۪تھ انشاءاللہ، یہِ آسہِ انشاءاللہ الرحمن کاروان اسلٲمی أمِس وعدٕ۔ مگر شرط چھُ مےٚ یہِ کہِ یہِ زن مےٚ یِمن امہِ برونٛٹھ تہِ ووٚن، یُس زن طریٖقہٕ کار آسہِ، نصب العین آسہِ ادارُک، سُہ گژھِ آسُن انشاءاللہ تٔتھۍ طریٖقہٕ کارس پٮ۪ٹھ یتھ کاروان اسلامیُک طریٖقہٕ کار تہٕ بیٚیہِ مرکزُک نظم آسہِ موجوٗد۔ تہٕ توے چھِ سٲنۍ ادارٕ منفرد بنان۔ اللہ تعالیٰ چھُ یِمو منٛز تیُتھُے بہار کڑان، تِتھی بہار چھُ نیران کہِ یہِ ہسا حفاظ چھِ تیار گژھان، علماء چھِ تیار گژھان، ہاں؟ بہٕ تھاوٕ آز توقع انشاءاللہ الرحمن۔ یہِ اتھ ادارس کرو أسۍ تیوٗت مدد أسۍ، یُتھ امیُک پش تہِ بنہِ، بیٚیہِ وۄتھِ قرض تہِ نہ۔ تھاوٕ توقع انشاءاللہ۔ مزید ونو تۄہہِ انشاءاللہ شکیل صٲب پانے۔ تہٕ دستار بندی پتہٕ تۄہہِ چھُو مےٚ واریاہ ووٚنمُت دعا کرنہٕ خٲطرٕ۔ مگر بہٕ چھُس معٲفی منٛگان، دستار بندی پتہٕ کرو دعا یا نمازِ پتہٕ، تِکیازِ آز چھُ لۄکُٹ دۄہ، نمازِ تہِ گوٚژھ نہٕ ژیر گژھُن۔ بہٕ چھُس اتھ معاملس منٛز وقتُک آسان سخ پابند حظ۔ آ، بیٚیہِ چھم بیٛاکھ اکھ ضروٗری گُزٲرِش، یَوٕ پٮ۪ٹھ چھُ فیس بُکس پٮ۪ٹھ مُختٔلِف طریٖقہٕ یِوان، مُختٔلِف طریٖقو یِوان، یہِ نہ یہِ، یِمن خانقاہن مُتعلِق یا یہِ چیٖز یِوان یہِ وننہٕ کہِ تۄہہِ چھا مےٚ کُن توجہ سارنٕے؟ وٕچھِو، یِم چھِ خانقاہ، یہِ چھِ صٲرِ پاک، چھُنہ؟ یہِ چھِ اعتقٲدیَن ہٕنٛز خانقاہ۔ یِم اعتقٲدۍ خانقاہ چھِ، تَتہِ ہٮ۪کَن اعتقٲدۍ لُکٕے وعظ پٔرِتھ، تَتہِ ہٮ۪کَن اعتقٲدی نماز پٔرِتھ۔ بہٕ دِمو مثال، صٲرِ پاکَس ٲسۍ بیٚیہِ کُس ترٛاوان پونٛسہٕ؟ یَتھ خانقاہَس کُس دِوان پونٛسہٕ؟ شاہ اللہ پَرَن وول ہا کِنہٕ کِہیٖنۍ؟ لہذا یِمَن خانقاہَن منٛز، چاہے سُہ شیخ العالم سُنٛد خانقاہ ٲسِن، پکھر پوٗر ٲسِن، کانٛہہ تہِ خانقاہ ٲسِن، انشاءاللہ، یِم چھِ سانہِ دِلٕکۍ دھڑکن۔ یِم چھِ سٲنۍ میٖراث انشاءاللہ، یہِ گژھِ روزٕنۍ زِندٕ جاوید انشاءاللہ الرحمن، ثم انشاءاللہ۔ اَتھ پٮ۪ٹھ گژھِ نہٕ کانٛہہ ناراض باراض گژھُن۔ باقٕے چھِ سٲری پنٕنۍ پنٕنۍ مسلک یِمن چھِ، تِمن بیٚچھتن، تِم کٔرِن ہر کانٛہہ پننِس پننِس مسلکس پٮ۪ٹھ خدمتِ دیٖن۔ یورٕ گژھِ نہٕ کٲنٛسہِ تنقیٖد کرٕنۍ، فتنن گژھِ نہٕ جاے دِنۍ۔ فتنہٕ چھُنہٕ پسند خدایس تہٕ خدایہِ سٕنٛدِس محبوبس۔ کٲنٛسہِ گژھِ نہٕ تنقیٖد کرٕنۍ یورٕ، کٲنٛسہِ گژھِ نہٕ وُلٹہٕ ونُن کینٛہہ، کٲنٛسہِ گژھِ نہٕ غُریب ونُن کینٛہہ، کٲنٛسہِ ہٕنٛدِس مسلکس گژھِ نہٕ ادلہٕ بدل ونُن کینٛہہ۔ پنُن دِل گژھِ بوٚڑ کرُن۔ سٲری پاک سُنٛد محبت کرن وول گژھِ کرُن کَنہِ تل کِس تٔمِس سۭتۍ تہِ محبت۔ یہِ گژھِ نہٕ نفاق تھاوُن زیٚوِ پٮ۪ٹھ کینٛہہ، دِلس منٛز نفاق تھاوُن کینٛہہ، أچھن منٛز نفاق تھاوُن کینٛہہ۔ یہِ گژھِ دِل وسیع کرُن۔ اس لیے گژھِ نہٕ پننِس مسلکس مسلک تہِ کرُن قربان کُنہِ خٲطرٕ۔ پروردگار دِیِن بوٗزِتھ عمل کرنُک توفیق۔ پروردگارا نواز پننہِ رحمت سۭتۍ، دِل کر منور، دِل کر معطر۔